ناظرین اسلام علیکم میراث کشمیر چینلہِ منٛز چھِ تُہُنٛد خٲر مقدم یِتھ کٔنۍ تُہۍ سٲری زانان چھِ میراث کشمیر چینلہِ منٛز چھِ تِمن اداکارن فنکارن دعوت دِوان یِمو تتھ فیٖلڈس منٛز اسہِ ناو کمومُت آز چھِ یتھ پروگرامس منٛز تٔمِس شخصس دعوت دیُتمُت یُس نہٕ کُنہِ طورُک محتاج چھُ تٔمِس چھُ ناو یعقوب ڈار صٲب تۄہہِ چھُو أزکِس پروگرامس خٲر مقدم اسلام علیکم وعلیکُم السلام ساروی کھۄتہٕ گۄڈٕ ؤنۍ تو تُہۍ یعقوب صٲب تُہۍ چھُو نہٕ کُنہِ طورُک محتاج تُہۍ ؤنۍ تو گۄڈٕ پیدایش کَتہِ چھِ تۄہہِ گٔمٕژ تہٕ تُہۍ کَتہِ چھِو روزان پیدایش میون چھِ گٔمٕژ ہٲرمَنَس منٛز یُس زَن ڈِسٹرک سرینگرَس سۭتۍ چھُ تَتھ محلَس چھِ وَنان دَرباگ یہِ ؤنۍ تو تۄہہِ چھُو واریاہَن ڈرٛامَن منٛز کٲم تۄہہِ کوٗتاہ کال گوٚو اَتھ ڈرٛاما کِس فیٖلڈَس منٛز کٲم کَران مےٚ گوٚو کُنوُہ شیٚتھ شیٖتھ پٮ۪ٹھ حظ اَکھ ہَتھ تہٕ سَتَتھ سیٖریَل چھُ اَکھ ہَتھ تہٕ پانٛژھ ہٲٹھ چھُ رِلیٖز گوٚمُت پانٛژھ چھِ اَسہِ تھٲیمٕتۍ کینٛژو کُنہِ حِسابہٕ روٗد تِم تھٲے اَسہِ تانۍ ڈَمپٕے کیٛازِ یَتھ بَنے نہ یوٗٹیوٗب چَنلہٕ زیادٕ لِہذا تھوٚو اَسہِ تانۍ تٔتی أسۍ ٲسۍ تَتھ کیسٹَن بَناوان اَتی ٲسۍ لُکھ وٕچھان تَمام ڈِسٹِرٛکَن منٛز اوس گژھان حظ تہٕ کۄلگوم اوس پُلوامہ اوس گاندَربَل اوس تاکہِ تہِ سرینگر تہِ اوس کیٛازِ ییٚمہِ وقتہٕ بہٕ سرینگرَس منٛز وَسان چھُس مےٚ چھُ اَتہِ بَڑٕ عزت کَران حظ ہے تَلہٕ حظ تِم ڈرٛاما بَنٲیتو بیٚنہِ ہے تَلہٕ حظ یہِ کٲشُر کَلچَر تھٲیزیو زِندٕ تہٕ بہٕ چھُس تَمی خٲطرٕ آمُت کٲشُر کَلچَر زِندٕ تھاونہٕ خٲطرٕ یہِ ؤنۍ تو تۄہہِ چھُو واریاہَن ڈرٛامَن منٛز کٲم کٔرمٕژ کینٛژھن ڈرٛامَن ہُنٛد ناو ؤنِو ییٚمہِ سۭتۍ تۄہہِ مقبوٗلیت چھِ میٖچمٕژ گۄڈنٮ۪تھٕے چھُ راجا رینچو بوٚڑ بیٛاکھ اَکھ سیٖریَل بیکل مہراج أزِچ نۄش گاڈٕ واجِنۍ یِم چھِ تِم کینٛہہ عام ڈراما وَن ؤنِو تہٕ تَتھ منٛز تہِ چھو تۄہہِ کٲم کٔرمٕژ یہِ ؤنۍ تو مےٚ تۄہہِ تۄہہِ چھِ یِمن مُختٔلِف ڈرامن منٛز الگ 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 رول نِبٲومٕتۍ تہٕ کانٛہہ ڈایلاگا ؤنِو ییٚمہِ سۭتۍ تۄہہِ زیادٕ مقبوٗلیت چھِ میٖجمٕژ مقبوٗلیت چھِ مےٚ میٖجمٕژ مےٚ چھُ باسان پرٛٮ۪تھ کُنہِ سیٖریلَس منٛز وۄنۍ گوٚو سیٖریل ہَتھ بَنو ڈۄڈ ہَتھ بَنو سٲری چھِنہٕ گژھان پاس کینٛہہ منٛز چھِ خٲمی تہِ آسان کیازِ یہِ خٲمی کَرو وارٕ وارٕ دوٗر بہٕ وَنے اُردو پٲٹھی مےٚ باسان ڈایلاگ اَدٕ حظ ؤنِو کانٛہہ تہِ ڈایلاگا ؤنِو کیٚنٛہہ جو مےٚ بولتا ہوں وہ مےٚ کَرتا ہوں جو مےٚ نہیں بولتا وہ مےٚ ڈیفنِٹلی کَرتا ہوں یعقوٗب صٲب یہِ ؤنۍ تو مےٚ تۄہہِ چھُو یِمن ڈرٛامَن منٛز کٲم کٔرمٕژ تہٕ اَمہِ برونٛٹھ اوسوٕ تۄہہِ سیٖریَن منٛز زیادٕ کٲم کٔرمٕژ یُتھُے وۄنۍ یوٗٹیوٗب چَنَل آیہِ تہٕ آز چھِنہٕ ییٚتہِ کٮ۪ن کٔشیٖرِ ہِنٛدٮ۪ن تِمن آرٹِسٹَن چھُنہٕ آز تیوٗت مُقام حٲصِل گژھان یِتھ کٔنۍ اَمہِ برونٛٹھ اوس مُقام تِمن میوٗلمُت کیٚنٛہہ اَتھ مُتعلِق کیٛاہ چھُو تُہۍ وَنان بہٕ کَرٕ کُنوُہ شیٚتھ نَمتہٕ برونٛٹھ تہِ تَمہِ پَتہٕ تہِ أسۍ ٲسۍ سی ڈی بَناوان اَتھ ٲسۍ دۄہ دَہ لَگان پنٛداہ لَگان اَتہِ اوس گرُپ سَمان اَتہِ آسہٕ یِم اَسہِ یِم کورِ وورِ سۭتۍ آسان اَتہِ ٲسۍ ڈرٛامَن بَناوان کٲشرِس کَلچَرَس پٮ۪ٹھ ٲسۍ بَناوان حظ لُکھ ٲسۍ خۄش گژھان مول تہِ اوس یہِ ہٮ۪کان وٕچھِتھ موج تہِ ٲس ہٮ۪کان وٕچھِتھ بیٚنہِ تہِ ٲس ہٮ۪کان یہِ وٕچھِتھ سُہ اوس کٲشُر کَلچَر حظ کٲشُر کَلچَر مۄکلیو فِلمو سۭتۍ ییٚمہِ ساتہٕ وۄنۍ لُکو فِلمہِ وٕچھ کَلَر ٹی وی یوٗٹیوٗب موبایِل وۄنۍ چھُنہٕ ضوٚرَتھ پٮ۪وان کِہیٖنۍ مگر اَتٮ۪تھ چھِم اَکھ کَتھ وَنٕنۍ ضٔروٗری حظ اَسہِ کٔر اَتھ راجا رینچو اَتھ کٔر اَسہِ شوٗٹِنٛگ حظ گَواہَس منٛز ییٚلہِ گَواہَس منٛز شوٗٹ کوٚر اَسہِ تَتہِ آیہِ تَمام لُکھ اَسہِ وٕچھنہِ ہے یِم ہَسا چھِ کٲشِرۍ ییٚتہِ چھِ لُکَن کٲشرُے پَسنٛد مےٚ نَے چھُنہٕ سَمجھی یِوان اَسہِ کٲشرُے گوٚو تہٕ گوٚو کیٛاہ آسہِ طارق صٲب اَکھ چیٖز وَنَے مےٚ چھُ باسان ژٕ چھُکھ تھاوان کٲشُر کَلچَر زِندٕ ژےٚ چھُے یہِ کٲشُر کَلچَر زِندٕ تھاوُن سۭتۍ دِمَے بہٕ تہِ ساتھ ژےٚ أسۍ تھاوو پَنُن کٲشُر کَلچَر زِندٕ أسۍ کَرو نہٕ کانٛہہ شَرم أسۍ کیٛازِ مَنٛدچھو کٲشُر کَرنَس اَدٕ چھُ مےٚ تیرے نامَس اَدٕ چھِ مےٚ یِم گونٛژٕ گۄڈٕ گوٚو کٲشُر کَشمیٖریت یہِ تھاوو أسۍ زِندٕ مہمان نَوٲزی تھاوو أسۍ زِندٕ اَتی پَکو اِنشاء اللہ برونٛٹھ تہٕ ٲخرَس پٮ۪ٹھ کیٛاہ چھُو تُہۍ یَژھان مٮ۪سیج تِمَن نوجوان دیُن تِم چھِنہٕ زیادٕ اَتھ منٛز کٲشِر لینٛگویجَس منٛز چھِ تِم کَتھ کَران تِمو چھِ ہَتَک باسان اَتھ منٛز کَتھ کَرٕنۍ تہٕ تِمَن مُتعلِق کیٛاہ تُہُنٛد راے تُہۍ کیٛاہ مٮ۪سیج چھُو تِمَن دِوان مٮ۪سیج دِمہٕ بہٕ یِہوٚے کَتھ بہٕ گژھٕ نہٕ لُکَن پٮ۪ٹھ کینٛہہ بہٕ گژھٕ پَنٕنِس نیٚچوِس پٮ۪ٹھ أمِس کٔر مےٚ بار بار نصیٖحت ہے تَلا یہِ ڈرٛگ مَتہٕ کَر تہٕ ہے یَتھ مَستَس کیو چھُے کوٚرمُت سُہ اوس دَپان ہے ڈیڈی ہے بیٚیہِ ہَسا ژھۄپہٕ کٔرِتھ تُہٕنٛز زِندگی ٲس اَکھ سٲنۍ چھِ اَکھ ہَتا ہو اَدٕ ژَٹیا بہٕ حظ چھُس عزتہٕ وول مےٚ حظ چھُنہٕ بَنان نٮ۪بَر نیرُن ییٚمہِ وقتہٕ ژٕ مےٚ اَتٮ۪ن ہَمساے وَنان یہِ حظ چھُ ڈرٛگ کَران چون بَچہِ ہے گوٚوُے کیٛاہ ژےٚ ژےٚ کۄس کٔمی چھِ یِمَن مےٚ تھٲومٕژ اَکھ مول موج یہِ موج کِتھ پٲٹھۍ چھُ أمِس لَلناوان نَو رٮ۪تَن کَران چھَس جَوان پَتہٕ چھُ یہِ ڈرٛگَس کُن لَگان پَتہٕ چھُ غلط کامٮ۪ن کُن لَگان أہٕنٛز زِندگی چھِ ختم گژھان بہٕ چھے وٕنہِ تہِ کَران نصیٖحت اگر موقعہٕ یی یہِ ڈرٛگ ترٛاو یہِ مٲلۍ ماجہِ چھُنَے ووٚنمُت تی پَکناو برونٛٹھ اگر نہٕ مےٚ چھُ باسان چانیو أچھو چھُ مےٚ نَنان نہ ژےٚ چھُے نہٕ ہَتہِ بَنہٕ وَسان کینٛہہ مےٚ حظ چھُس عزتہٕ وول تیٚلہِ کیٛاہ چھُ مےٚ زِندٕ روزُن یَتھ دُنیاہَس منٛز مانکھا نہ ژھۄپہٕ چھُنہ چٲنۍ ژھۄپہ چھُ مےٚ تَران تِژھ کِہیٖنۍ تہٕ میٛانہِ خۄدایا ہے وۄنۍ کیٛاہ چھُ مےٚ ییٚتہِ کَرُن تیٚلہِ حظ چھُ بہتر مےٚ یِم ییٚتہِ مےٚ ہاو ہاڈٕ ہاڈ صٲب
ناظرین تۄہہِ وٕچھو کَتھ اَندازَس منٛز کوٚر أمۍ لاسٹٕچ میسیج تۄہہِ برونٛٹھ کَنۍ کہِ اَسہِ کِتھ کٔنۍ پَزِ پَنُن کٔشیٖر ہُنٛد کَلچَر کِتھ کٔنۍ پَنُن کٲشِر زَبان کِتھ کٔنۍ پَزِ اَسہِ رٔژھراوٕنۍ. أمۍ لاسٹٕچ ہَسا میسیج ڈرٛگٕس منٛز کہِ أزِکۍ نوجوان کِتھ کٔنۍ چھِ أکِس ڈرٛگَس منٛز مُلوِث آسان تہٕ تِم چھِنہٕ مٲلِس ماجہِ ہُنٛد مانان کینٛہہ تہٕ کَتھ اَندازَس منٛز کوٚر أمۍ لاسٹَس یہِ پیش. أمۍ دیُت نہٕ تۄہہِ میسیج ڈرٛاما کہِ ذٔریعہٕ اَکھ ڈرٛاما ڈایلاگ ییٚمہِ کہِ ذٔریعہٕ تۄہہِ أمۍ میسیج ووٚن کہِ ڈرٛگ یُس اِنسان چھُ اَمہِ سۭتۍ کیٛاہ چھِ اِنسانَس گژھان. اگر کینٛہہ بَچہِ غلط چھِ آسان, اگر غلط چھُ بَچہِ کَران ڈرٛگَس منٛز چھِ تِم مُلوِث آسان تہٕ اگر تِم مانان چھِ کینٛہہ, نٔتیٖجہِ چھُ پَتہٕ یِہوے نیران یُس مول موج چھُ تٔمِس چھِ یِہوے حالت گژھان یِتھ کٔنۍ ییٚمِس سۭتۍ وٕنکٮ۪ن گوٚو یَتھ ڈرٛامَس منٛز. وۄمید چھُ تۄہہِ سوزِ یہِ پروگرام پَسنٛد آمُت. دِیِو نٔیِس پروگرامَس اِجازت. اللہ حافِظ.